جناب غلام نبی خیال صٲب، جناب غلام نبی فراق صٲب تہٕ بہٕ شمس الدین احمد حٲضِر۔ تہٕ یِم کینٛہہ سوالات کرن جناب عبدالکریم صٲبس یِہنٛزِ شٲعری متعلق تہٕ یِہنٛدِس خاندانس متعلق تہٕ یِہنٛدِس پرٛتھنس متعلق تہٕ موجودٕ دورس منٛز یِہنٛدِ شعر و شاعری متعلق۔ تہٕ گۄڈٕ کرٕ ہا بہٕ پانہٕ یِمن اکھ سوال زِ تُہۍ ؤنۍتو پنٕنۍ خاندٲنی حالات کیٛاہ چھِ تۄہہِ؟ تہٕ تُہۍ کتہِ چھِو روزان ٲسمٕتۍ یا وٕنکیٚس کتہِ چھِو روزان؟ تُہُنٛد پننہِ گھریلوٗ زندگی ہُنٛد پوٗرٕ یُس حال چھُ، تَمہِ نِش کٔرۍتو اَسہِ وٲقف۔ جناب، چھُس بہٕ روزان ہر ہمیشہٕ اوسمُت تہِ تہٕ آسان تہِ روزان بانہٕ محلس منٛز، ییٚتہِ زن مےٚ سٲرٕے عمر چھِ گٔمٕژ تٔتھۍ وسان۔ بہٕ چھُس نہٕ تَتہِ درٛامُت جنابو کینٛہہ۔ ہمیشہٕ اوسُس بہٕ تٔتھۍ روزان۔ پتہٕ روٗد سون خاندان کیٛاہ اوس کران۔ میون مول یُس اوس، سُہ اوس اکھ قٕسمُک جب رچھان جناب۔ یُس جب زن تِمن نِش گٲو آسہٕ، بیٚیہِ تیٖر ٲسۍ، وغٲرٕ چیٖز ٲسۍ، تہٕ سُہ اوس تِمنٕے پٮ۪ٹھ پنُن کاربار چلٲوِتھ اَسہِ پالان۔ بہٕ اوسُس ییٖتِس کال سٮ۪ٹھاہ لۄکُٹ تہٕ مگر یِمن صوٗفی، یِمن مجلسن منٛز اوسُس وۄتھان بیٚہان، اَمیُک اوسُم زیادٕ شوق حضرت، تہٕ بہٕ اوسُس زیادٕ گژھان توٗرۍ۔ یہِ ٲسوٕ تُہۍ پانے گژھان کِنہٕ تۄہہِ اوس گرس منٛز ماحول اَمیُک؟ نہ، مےٚ اوس شوق پنُن۔ اچھا۔ اَمہِ علاوٕ اوس ماحول ییٖژ کہِ مےٚ یُس بابہٕ صٲبا اوس، سُہ تہِ اوس اَمی لَیہِ ہُنٛد۔ تٔمِس اوس پیٖر حضرت ییٚتہِ روزان پاژھے واڑ۔ تٔمِس ٲسۍ ناو وَنان حضرتِ، کیٛاہ ٲسۍ تٔمِس ناو حض اوس، ؤلی صٲب۔ یِتھ پٲٹھۍ ٲسۍ أسۍ وَنان عام طور ؤلی موٚت، مگر ؤلی صٲب ٲسۍ أسۍ یِتھ پٲٹھۍ ہمیشہٕ خٲطرٕ تٔمۍ سُنٛد ناو تی۔ سُے اوس تِمن رہبر حضرت۔ أمِس نِش اوس یِوان گژھان تہِ اور تٔمۍ سُنٛد بیٛاکھ پیٖر بوجا اکھ، تٔمِس اوس ناو سلام صٲب۔ سُہ سلام صٲب اوس بسان حضرت، تتھ ٲسۍ ونان ملک آنگن۔ ملک آنگنس منٛز اوس سُہ بسان، تتہِ پٮ۪ٹھ اوس سُہ برٛٮ۪سوار ژٔنٛدٕروار اوس تٔمِس مُقرر حض مخدوٗم صٲبُن کھسُن آب ہٮ۪تھ۔ بہانہٕ گوٚو مےٚ یِہوٚے کہِ أمِس گوس بہٕ بڑٕ ٹوٹھ، أمِس سلام صٲبس، یُس میٲنِس مٲلِس پیٖر بوج اوس۔ اہن حض۔ تہٕ أمی کوٚر مےٚ اَکہِ وقتہٕ اَکہِ یِہوٚے اوپ ژوپ ہیوٗ، دوٚپُن، "تَلہٕ ژٕ روزکھ نا یَتھ کَتھِ ہِنٛدِ سۭتۍ؟" مےٚ زیادٕ حض روزٕ۔ یہِ اوس قلندر حسابس منٛز یہِ پیٖر کِنہٕ یہِ اوس باشریعت؟ یہِ اوس باشریعت پیٖر۔ اچھا۔ جان مۄہنیو اوس سُہ، سُہ اوس نہٕ یہِ قلندر پلندر کینٛہہ۔ اہن حض۔ یعنی أمِس گوٚو میون یِہوٚے محبتٕے ہیوٗ۔ تہٕ محبتہٕ کِنٮ۪تھ ؤنۍ مےٚ أمی کانٛہہ کَتھ، دوٚپُن، "ژٕ روز تہٕ بہٕ یَتھ سۭتۍ۔" مےٚ زیادٕ حض روزٕ۔ اَتہِ پٮ۪ٹھ گوٚو مےٚ زیادٕ، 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 زیادٕ شوق بَڑان۔ عبدالکریم صٲب، رَژھ کھنٛڈ روٗز حض یہِ تشنگی۔ اکھ فرمٲیتو تُہۍ پنٕنۍ وٲنٛس۔ بیٚیہِ یُس یہِ تۄہہِ وُنۍ فرموو کہِ مےٚ ہسا گوٚو پتہٕ اکھ ہوے موے یِمن مجلسن سۭتۍ، سُہ کمہِ وٲنٛسہِ پٮ۪ٹھ گوٚو تۄہہِ شروٗع؟ بہٕ ہسا تقریباً یِہوٚے 15، 16 وُہُر لۄکُٹ بچہٕ۔ وٕنکیٚس کیٛاہ چھُ حض وٲنٛس تۄہہِ؟ بہٕ چھُس وٕنکیٚنَس 60 پیٚٹھی پہن۔ 15 ؤری پٮ۪ٹھ گوٚو تۄہہِ یہِ شوق۔ شوق۔ اکھ ووٚنوٕ تۄہہِ یہِ 50 ؤری گٔے یِمن اَتھ۔ اہن حض، پادشاہی باغٕچ چھِ زن یہِ۔ اکھ ووٚن تۄہہِ پادشاہی باغ۔ بیٚیہِ کَتہِ أنٛدۍ پٔکۍ چھِ ٲسِو تُہۍ گژھان تہٕ خاص طور تِمن منٛز؟ یہِ چھُم نا عرض کرُن وۄنۍ، ییٚمہِ ساتہٕ زن بہٕ پتہٕ درٛاس وۄنۍ یی ژھانٛڈنہِ، وۄنۍ چھُس بہٕ نیران، مےٚ چھُ شوق گژھان فلٲنۍ جایہِ چھُ گٮ۪وُن، فلٲنۍ جایہِ چھُ گٮ۪وُن، بہٕ چھُس یِمن مجلسن منٛز گژھان۔ اَتہِ چھُ آسان کانٛہہ نتہٕ کانٛہہ فقیٖرا بِہِتھ۔ خیر، بہٕ چھُس لۄکُٹ بچہٕ آسان، مےٚ چھُنہٕ تٔمِس سۭتۍ کانٛہہ کتھ باتھ سپدان یا کینٛہہ سپدان، مگر شوق چھُ مےٚ دۄہ کھۄتہٕ دۄہ بڑان گژھان۔ تہٕ أمِس سلام صٲبس نِش چھُس یِوان گژھان۔ أتھۍ منٛز تہٕ گوس بہٕ یِتھَے پٲٹھۍ نیران نیران تہٕ بہٕ ووتُس وُرٕ پَچھ اَکہِ دۄہ۔ مےٚ بوٗز، کوٚت وٲتِو؟ مےٚ بوٗز گرِ، وُرٕ پَچھ چھُ بیٛاکھ دوستِ خۄدایا سٮ۪ٹھاہ جان۔ اچھا، اچھا۔ رسول صٲبِ لارُن نیٚچوٗ، تٔمِس ٲسۍ وَنان احد صٲبِ وُرٕ پَچھ۔ سُہ اوس توٗرۍ جنٛگلَس أکِس اَندَر بیٚہان۔ تہٕ مےٚ دوٚپ، تَلہ بہٕ تہِ کَرٕ ہا أمۍ سُنٛد مُلاقات۔ بہٕ ووٚتھُس ویسے تہٕ گوس اَکہِ دۄہَن تور، اَپٲرۍ ٲسۍ نہٕ ٹانٛگہٕ وانٛگہٕ، یہِ ٲسۍ تور گژھان، لٲرِ آسہٕ، بٲرِ آسہٕ نہٕ کینٛہہ، ویسے بہٕ گوس پیدل پَکان۔ یہِ تہِ چھُ تُہنٛدِ جوٲنی ہُنٛدُے وقت۔ لۄکچارُک، اہن حض، لۄکچارُک وقت، لۄکچارُک وقت۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ بہٕ توٚت ووتُس، تَتہِ روٗدُس بہٕ ییٖتِس کالَس۔ واریاہَس کالَس یِوان گژھان، یِوان گژھان، یِوان گژھان۔ تُہۍ روٗدوٕ کِنہٕ ییٚتہِ پٮ۪ٹھ؟ نہ حض، یِوان گژھان، دۄہَس دۄن دۄہَن روزان تہٕ یِوان۔ یہِ کَتہِ چھُ وُرٕ پَچھ حض؟ وُرٕ پَچھ حض گوٚو گاندربل بۄن۔ اچھا۔ مُنر رٔژھِ نا بۄن پَہَن ؤسِتھ، بِشِنۍ کِنۍ کھسُن پہاڑَس۔ اچھا۔ تہٕ پَتہٕ اوسُس بہٕ تَتہِ تٔمِس نِش یِوان گژھان تہٕ کٔر مےٚ تِمو کینٛہہ تربیت اَتھ مُتعلِق تہٕ اوسُس بہٕ تٔتھۍ سۭتۍ واریاہَس کالَس۔ ییٚمہِ ساتہٕ واریاہ کال بیوٗٹھُس، ؤری، 2 ؤری، 3 ؤری بیوٗٹھُس بہٕ أتھۍ کامہِ سۭتۍ، توٚتام ٲسۍ مےٚ 5 ؤری گٔمٕتۍ مےٚ أمِس سۭتۍ تعلُق۔ سَپٕدمٕتِس۔ تہٕ پَتہٕ سَپٕدۍ تِم رحمتِ حق۔ تِم ییٚلہِ رحمتِ حق سَپٕدۍ، بہٕ گوٚو روٗدُس تَشنہٕ، مےٚ دوٚپ، افسوٗس، وۄنۍ کیٛاہ بَنہِ یَتھ؟ مےٚ آیہِ نہٕ برابردی اَتھ پَنٕنۍ کِہیٖنۍ۔ وۄنۍ کُس رَٹَن بہٕ؟ تہٕ مۄخصر چھُس بہٕ دریافت کران، دریافت کران تہٕ ووتُس بہٕ بُلبُل لانٛکر۔ اچھا۔ بُلبُل لانٛکرٕ اوس، تٔمِس اوس ناو عبلہٕ صٲب، سُہ اوس سٕژ حظ۔ تہٕ تِم ٲسۍ طٲلب، ییٚمِس کیٛاہ چھِ وَنان، وازٕ محموٗد صٲب۔ یہِ بوٗز مےٚ کہِ یِم چھِ وازٕ محموٗدٕنۍ طٲلب، بَلا بہٕ گژھٕ ہا اور۔ گوس بہٕ تٔمِس نِش تہٕ کوٚر مےٚ تِمن سۭتۍ خٲر وغیرہ ہُہ یہِ۔ تِم ؤتھۍ مےٚ، دوٚپُن، "ژٕ کِتھ پٲٹھۍ آکھ، کیٛاہ آکھ؟" مےٚ کوٚر عرض کہِ حضرت، مےٚ حظ چھِ یِتھ پٲٹھۍ تشنگی پَنٕنۍ، مےٚ گوٚژھ یَتھ منٛز تربیت کَرٕنۍ۔ تہٕ پَتہٕ سَپُد یہِ ہن قۄدرتُک اوس کیٛاہ تام رُت کہِ یِم سَپٕدۍ مہربان مےٚ پٮ۪ٹھ تہٕ یِمو تہِ دیُت مےٚ پَنٕنہِ حِصہٕ منٛزٕ کیٛاہ واتہِ ہے مےٚ یِمن نِش، تہٕ تِم کامہِ ہٕنٛز دِژَکھ مےٚ تہٕ بہٕ چھُس یِمَے کَران۔ مگر مےٚ چھُنہٕ پَنُن تسلی کینٛہہ یِوان۔ أتھۍ منٛز تہٕ گُزرے یِم تہِ۔ مےٚ دوٚپ، بہٕ چھُس ذرا یوٗت بدقٕسمت، یِم چھِ یوٚتُے بہٕ چھُس گژھان، تِمے چھِ گُزران، یِمن کیٛاہ دٔلیٖلا چھِ؟ مۄخصر ہٮ۪وان دِوان چھُس بہٕ۔ اصلی چھُ کہِ زون مےٚ تَمہِ ساتہٕ کہِ بجہِ مٔشیٖد زَن چھِ نٮ۪ماز ووٚنمُت تِمو کوٚر، اَتھٕ گژھان۔ مےٚ چھُنہٕ معلوٗم کہِ مےٚ چھُ نزدیٖک پانَس ہمسایہِ کہِ یُس زَن سٮ۪ٹھاہ بہتر اِنسان چھُ، سٮ۪ٹھاہ جان چھُ میٛانہِ خٲطرٕ۔ تہٕ بہٕ گژھٕ ہا تَس نِش، مےٚ معلوٗم کینٛہہ چھُنہٕ، تہٕ مےٚ سَپُد دٔریافت کہِ ہے، ییٚتھٕے چھُے ہمسایہِ ژےٚ، ژٕ کیٛازِ چھُکھ یوٗت تَشنہٕ؟ مےٚ دوٚپمَکھ، کُس ہا؟ دوٚپُکھ، یہِ چھُ سُہ بٔڈیارَس منٛز سُہ چھُ لَسہٕ خان۔ کیٛاہ چھُ؟ اچھا۔ فقیٖر لَسہٕ خان چھُ بَڑٕ نفیٖس اِنسان اَکھ، تٔمِس نِش کیٛازِ گژھکھ نہٕ ژٕ؟ پَتہٕ گوس بہٕ تِمَن نِش تہٕ تِمَن کٔر مےٚ سلام پلام وغیرہ ہُہ یہِ۔ دوٚپُکھ، ژٕ کِتھ پٲٹھۍ آکھ، کیٛاہ آکھ؟ مےٚ کوٚر عرض کہِ مےٚ حظ یِتھ پٲٹھۍ شوق تُہٕنٛدِ مجلِس منٛز مطلوب بیٚہنُک۔ اَمی مۄکھَن آس بہٕ یور۔ تَمہِ پَتہٕ چھُس بہٕ یِمَن نِش بِہِتھ تہٕ یوٚتَس تام مےٚ واریاہ وقت اَتہِ تہِ گُزور۔ یِمَن اوس پَنُن مُرشِد، تٔمِس ٲسۍ وَنان احمد ڈار۔ سُہ اوس روزان حظ حیدر پورِ۔ اہن۔ کوٚر مےٚ یِمَن نِش دٔریافت، تُہُنٛد سلسلہٕ کیٛاہ حظ چھُ؟ فرموو یِمو کہِ میون مُرشِد ہسا چھُ روزان احمد ڈار، یُس اَتہِ چھُ حیدر پورِ۔ مےٚ تِمَن ہُنٛد مُرشِد کُس حظ اوس؟ فرمووُکھ تِہُنٛد مُرشِد اوس شمس فقیٖر۔ شمس فقیٖرَن کُس حظ اوس؟ فرمووُکھ تِہُنٛد مُرشِد اوس شاہ رسول شاہ۔ تٔمِس ٲسۍ یِتھ پٲٹھۍ وَنان، رسول صٲب ہاکہٕ ژَٹ۔ اہن۔ تِکیٛازِ کَمہِ تام وقتہٕ چھِ تٔمۍ ژوٗرَس نظر کیٛاہ تام کٔرمٕژ تہٕ سُہ چھُ گوٚمُت اَلوند۔ ییٚلہِ ژوٗر تِمَن آمُت چھُ، تِم چھِ آرام ترٛٲوِتھ ٲسمٕتۍ، اَتہِ وٕچھُکھ ژوٗر پٮ۪ٹھۍ کِنۍ کھسان۔ أمِس دوٚپُکھ، "کیٛاہ با، ژٕ چھُکھٕ ژوٗر کِنہٕ ہاکہٕ ژَر؟" أمۍ کوٚر عرض کہِ، "نہ حظ، بہٕ چھُس ہاکہٕ ژَر۔" دوٚپنَس، "تیٚلہِ روز یِتھَے پٲٹھۍ۔" گوٚو اَلوند۔ تَس گوٚو۔ اس لیے ٲسۍ تِمَن وَنان رسول صٲب ہاکہٕ ژَر۔ تِمَن اوس مُرشِد نیامہٕ صٲب۔ تہٕ خیر، کوٚر مےٚ یِمَن سۭتۍ یہِ تعارُف پوٗرٕ پوٗرٕ تہٕ روٗدُس ییٖتِس کالَس۔ یِم ٲسۍ پانہٕ شٲعر۔ اَتھ شٲعری قٕصَس اندر اوس مےٚ زیادٕ زیادٕ شوق نَوان، دَپان اوسُس، بہٕ تہِ بَنہٕ ہا شٲعر۔ اچھا، یِتھے اوسُم اَتھ اکھ عرض رژھِ کَرٕنۍ۔ یُس یہِ تُہۍ وقتاً فوقتاً پننہِ دولت خانہٕ منٛزٕ غٲر حٲضِر ٲسِو روزان اکثر، تہٕ یپٲرۍ فرمووُ تۄہہِ، اَسہِ اوس نہٕ گرِ اَمہِ قٕسمُک ماحول۔ نہ، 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 اَمیُک ماحول اَتھ پٮ۪ٹھ ما ٲسۍ تۄہہِ گرِ اعتراضات وۄتھان؟ نہ، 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 چھُکھ ژٕ؟ بِلکُل نہٕ کِہیٖنۍ نہٕ۔ اچھا۔ ییٖژہن اوس مےٚ مہربٲنی خۄداے سٕنٛز، مےٚ اوس رٲضی پَنُن مول۔ اہن۔ دوٚیِم اوس نہٕ تِمن ضروٗرت میانہِ کمایہِ ہُنٛد کینٛہہ۔ تِمن اوسا یہِ وٲقفیت کہِ تُہۍ چھِو یِمن مجلسن منٛز گژھان؟ اچھا، گوٚو تِمن پرٛژھِتھ اوس۔ اچھا۔ اہن حظ۔ تہٕ پانہٕ یُس زن تۄہہِ مطلب روٗز وُنہِ لۄکچار کِس سلسلس منٛز اکھ زٕ کتھٕ بیٚیہِ دِنے تشریح طلب۔ سُہ چھُ یہِ کہِ یُس یہِ ظٲہری تعلیٖم چھِ، یہِ چھَو نہٕ تۄہہِ شاید حٲصِل کینٛہہ کٔرمٕژ۔ تَلہٕ کٔرٕو نہٕ ذِکرا کینٛہہ۔ مےٚ کَتہِ چھِ، آیہِ مےٚ سۄ فرصتٕے کانٛہہ۔ اچھا، اچھا۔ بہٕ ییٚلہِ یِمن چیٖزن کُن لوٚگُس، لیکن میٲنِس مٲلِس روٗد نہٕ یہِ خیال کہِ یہِ پرناوہن بہٕ۔ اہن۔ گٔے اکھ کتھ سۄ۔ بیٚیہِ یُس زن وٕنکیٚنُک رٮ۪واج چھُ، یہِ اوس نہٕ تیٚلہِ۔ اہن۔ تَتھ وقتس منٛز ٲسۍ نہٕ زیادٕ اَتھ کُن کہِ یہِ گوٚژھ پَرُن تہٕ نہ۔ یوٗت ہنا اوس یِمن خیال اوس، ہے، کینٛہہ کَسبہ۔ گرا ترٛووہَس سٕژ ہُنٛدرِ۔ اچھا۔ گرا ترٛووہَس جالَن دوٗز۔ گرا ترٛووہَس ریشم خان۔ ٹھیٖک۔ گرا ترٛووہَس کاژان۔ مطلب، مےٚ اوس نہٕ اَمیُک یِوان آگ باگ کُنہِ چیٖزَس پٮ۪ٹھ اوسَکھ نہٕ بہٕ ڈاٹھ کٔرِتھ کینٛہہ۔ اچھا، وۄنۍ ٲسِو تُہۍ۔ کار اوس میون برادر، سُہ اوس کران چھاپ خانَس منٛز حظ کٲم۔ اچھا، پرٛٮ۪سَس منٛز۔ پرٛٮ۪سَس منٛز۔ کَتہِ؟ تَتھ ٲسۍ وَنان وِشناتھ پرٛٮ۪س تِمن۔ اہن حظ، آ، ییٚتہِ چھُ۔ سُہ اوس تَتی کٲم کران تہٕ بیٛاکھ پرٛٮ۪س درٛاو ییٚتہِ کوشہٕ باغَس اندر۔ بہٕ کوٚرُس تٔمۍ زِٹھۍ برادرن روانہٕ اوٚتُے تہٕ مےٚ تہِ کوٚر اَتہِ سٹارٹ پَنُن پان۔ ییٚلہِ بہٕ شروٗع اَتہِ کٲم ہیٚژ کَرٕنۍ، اَتھ کُن آیہِ مےٚ زیادٕ وَتھ۔ بیٚیہِ ہسا کٔرۍ تام 18، 19 وُہُر۔ لۄکُٹ، یعنی کہِ توٚت وٲتِتھ کٔر مےٚ بٔڑ کٲم شروٗع یِہوٚے یِمن نِش کاغذَنا تُلٕنۍ، ہیوٚر کُن تھاوٕنۍ، ہورٕ اَنٕنۍ، یور کُن۔ گوٚو اَلہٕ پَلہٕ 45 ؤری۔ آ۔ 45 ؤری۔ گوٚو واریاہ کال۔ اچھا، کیٛاہ کٲم ٲسِو تُہۍ اَتہِ کران پرٛٮ۪سَس منٛز؟ بہٕ اوسُس گۄڈٕنِکٮ۪ن دۄہَن ییٚلہِ معموٗلی کٲم کران، یِم نا داے کران۔ اَہَن حظ، ٹھیٖک۔ پَتہٕ یوٚتام مےٚ وارٕ وارٕ یہِ ہیٚچھ یہِ کٲم ٹھیٖک پٲٹھۍ، اَہَن حظ۔ تہٕ پَتہٕ اوسُس بہٕ کران پرٛنٹِنٛگ مِشیٖنَن پٮ۪ٹھ۔ اچھا، پرٛنٹِنٛگ۔ بیٚیہِ اوسُس کران بُک بایِنٛڈِنٛگ۔ اچھا۔ یَتھ بُک بایِنٛڈِنٛگ منٛز بہٕ پَتہٕ جناب ہری سٕنٛدٮ۪ن، اَہَن حظ، پَنٕنۍ کٲم ییٚمہِ ساتہٕ مےٚ شروٗع کٔر اَتہِ، اَہَن حظ، تہٕ پَنٕنۍ یِم نموٗنہٕ سوٗزۍ، أسۍ ٲسۍ کران مہاراج ہری سٕنٛدۍ کٲم اَتہِ، اَہَن حظ، کٲفی۔ تَتھ منٛز سوٗزۍ مےٚ پننہِ اَتھٕ کینٛہہ کِتابہٕ بنٲوِتھ تٔمِس، تٔمۍ نیوٗس بہٕ بُلٲوِتھ، دوٚپُن، تٔمِس چھُ زیان ذہن۔ جلدٕ کر۔ یہِ ہسا ہیٚچھناوَن بہٕ وۄنۍ جان پٲٹھۍ۔ اچھا۔ پَتہٕ کٔر تٔمۍ کٲم، تٔمۍ سوٗزُس بہٕ بمبے۔ اَہَن۔ ٹایمز آف انڈیا یُس پرٛٮ۪س تَتہِ چھُ، اَہَن حظ۔ تَتھ پرٛٮ۪سَس منٛز اوسُس بہٕ 6 رٮ۪تَن کٲم کران۔ اچھا۔ تَتہِ ٲسۍ نہٕ تِم مےٚ ہاوان کینٛہہ، مگر صرف اوسُس بہٕ وٕچھان۔ تِم وۄستاد کٲرۍگر ٲسۍ دَپان، "وٕچھ سا ژٕ۔" تہٕ اَتھو اوسُس نہٕ کران کینٛہہ۔ پَتہٕ ییٚمہِ ساتہٕ بہٕ تورٕ آس تہٕ کٔر مےٚ بُک بایِنٛڈِنٛگ سٹارٹ۔ اوسُس بہٕ أمِس مہاراج ہری سٕنٛدۍ کٲم سٮ۪ٹھاہ، اوس مےٚ سُہ بَڑٕ رٲضی خۄش گژھان۔ سُہ اوسُس بہٕ تَتِچ کٲم کران، اوسُس بہٕ تَتہِ کران بُک بایِنٛڈِنٛگ تہِ، رولِنٛگ مِشیٖنَن ہٕنٛز کٲم تہِ، اَہَن حظ، پرٛنٹِنٛگ مِشیٖنَن ہٕنٛز کٲم تہِ۔ پَتہٕ اوسُس بہٕ تَتھ پرٛٮ۪سَس منٛز فورمین۔ خیال صٲب، تُہۍ ما پرٛژھِو یِمن بیٚیہِ کینٛہہ؟ تۄہہِ فرموو وٕنۍ کہِ تُہۍ گٔیوٕ بمبے۔ بمبے چھُ حظ اکھ کٲفی بوٚڑ شہر۔ سٮ۪ٹھاہ بوٚڑ۔ خاص کر ییٚمہِ پرٛٮ۪سُک تۄہہِ تذکرٕ کوٚروٕ، ٹایمز آف انڈیا پرٛٮ۪س۔ آ، بہٕ اوسُس بوٚڑ بارٕ اکھ وسیع کارخانہ، اکھ سلسلہ اکھ۔ ییٚتہِ اوسوٕ تۄہہِ ذہن گوٚمُت أکِس خاص نہجہِ کُن، یِمن صوٗفیانہٕ مجلسن منٛز۔ ییٚمہِ ساتہٕ تُہۍ تور گٔیوٕ، تۄہہِ ما باسے سۄ یکایَک گوٚو سۄ اکھ تبدیٖلی گٔے؟ تَتہِ گوٚو مےٚ یہِ ہن کہِ تَتہِ آس بہٕ تَمہِ نِش تنٛگ ہیوٗ، تَتہِ ما اوس کینٛہہ۔ اچھا، یِمن مِشیٖنن نِش؟ نہ، نہ، نہ۔ اَمہِ پننہِ مجلسہِ نِش۔ اچھا۔ تَتہِ ٲس نہٕ یہِ صوٗفی مجلس آسان۔ اچھا، تَتہِ تہِ روٗز۔ سۄ روٗز مےٚ پَنُن دِلُک یہِ قرار روٗد نہٕ مےٚ۔ طلب روٗز تَتہِ تہِ اَمِچ۔ آ، تَتہِ روٗز یہِ طلب۔ بہٕ اوسُس کالہٕ پگاہ دَپان بہٕ تَرٕ ہا کٔشیٖرِ۔ واپس، اچھا۔ مگر سبب اوس تَمیُک یہِ کَتھ کہِ ییٚتہِ اوس پنڈت دیٖنا ناتھ جلٲلۍ، اَہَن حظ، پرٛایویٹ سیکٹر ہری سِنٛگھس۔ تِمن اوس علاج کرنہِ گژھُن ولایت۔ بہٕ اوسُس تِمو سُپرد کوٚرمُت تِمن سۭتۍ، ییٚمہِ ساتہٕ ژٕ تورٕ یِکھ، تَمہِ ساتہٕ أنۍزٮ۪ن واپس۔ اچھا۔ تہٕ ییٚمہِ ساتہٕ تِم پانہٕ واپس آے تہٕ بہٕ آس تِمن سۭتۍ بیٚیہِ واپس۔ مےٚ آو پَنُن شوق بیٚیہِ برابر۔ فراق صٲب، تۄہہِ ما چھُ کینٛہہ پرٛژھُن؟ وٕنکیٚنَس یوٚتام تعلُق وٕنکیٚنَس تُہُنٛد چھُ، تَنہٕ پٮ۪ٹھ آز تامَتھ ووت تۄہہِ شاید کران بحیثیت کٲم نا؟ وۄنۍ چھُس بہٕ کران خٲطرٕ یِہوٚے بُک بایِنٛڈِنٛگ۔ آ، وۄنۍ چھُنہٕ، پَتہٕ ترٛٲو مےٚ سۄ نوکری۔ سۄ نوکری ترٛٲوٕو تۄہہِ؟ سۄ نوکری ترٛٲوِتھ ترٛوو مےٚ وۄنۍ پَنُن بُک بایِنٛڈِنٛگ شاپ۔ بہٕ چھُس پَنُن کارخانہٕ وۄنۍ چلاوان آز چھُ مےٚ، تہٕ بہٕ چھُس یِہوٚے بُک بایِنٛڈِنٛگُکُے یہِ رِزق وٕنکیٚس کھٮ۪وان۔ تَتھ روٗز شٲعری۔ اَتھ شٲعری منٛز چھُس واریاہ مجلِس ییٚمہِ ساتہٕ أمِس لطفان صٲبَس سۭتۍ اَتہِ گٔے تہٕ اَکھ دۄہ اَکھ بَنیو، مےٚ کوٚر یِمَن عرض، مےٚ دوٚپ، مےٚ تہِ اوس یہِ شوق گژھان، بہٕ تہِ کَرٕ ہا اَتھ شٲعری سۭتۍ۔ تہٕ یِمو فرموو، دوٚپُکھ، اگر ژےٚ شوق گژھان چھُے، پَرواے چھُنہٕ کینٛہہ، واتہِ وقت، فِکِر کیٛاہ چھِ؟ کر تہٕ۔ تہٕ اَمہِ دۄہَن تہِ چھُ اَتہِ گٮ۪وُن لٔگِتھ صحیح پٲٹھۍ۔ نٮ۪صٕف شب ہیوٗ چھُ تہٕ یِمو کوٚر مےٚ اَلَو۔ دوٚپُکھ، "تَلہٕ سا یوٗرۍ یہِ۔" یِم ٲسۍ چاے چٮ۪وان، أڑ پیالہٕ نہ دِژٕکھ مےٚ تہِ۔ دوٚپُکھ، "چیٚیہِ۔" چیوم۔ دوٚپُن، "ژےٚ چھُے شوق؟" مےٚ دوٚپ، "اَہَن حظ، شوق چھُم کٲفی، بہٕ تہِ وَنہٕ ہا۔" تہٕ دوٚپُکھ، "اچھا، وۄنۍ گٔے أزکہِ پٮ۪ٹھ یہِ زٮ۪و میٛٲنۍ ژیٚے۔ اچھا۔ یہِ زٮ۪و گٔے أزکہِ پٮ۪ٹھ ژیٚے، بہٕ وَنہٕ نہٕ وۄنۍ کینٛہہ۔" اچھا۔ مےٚ دوٚپمَس، "بہتر، اگر تُہۍ مُنٲسِب زٲنِو تہٕ سٮ۪ٹھاہ جان گوٚو۔" یہِ چھُ تُہٕنٛدِ جوٲنی ہُنٛد وُنہِ وقت۔ جوٲنی ہُنٛد، بِلکُل جوٲنی ہُنٛد۔ اچھا۔ اَمہِ پَتہٕ گوٚو یہِ شب گوٚو، بیٛاکھ برٛٮ۪سوار لٔج۔ اَمہِ برٛٮ۪سوارِ دۄہ ووٚتھُس بہٕ خۄد بخۄد پانَے گٮ۪ونہِ۔ مُجِن ہِش لٔج۔ اچھا۔ مےٚ چھَنہٕ خبر مُجِن لٔج کِنہٕ مےٚ چھُ یاد۔ کِنہٕ یہِ اوس مےٚ کٲنٛسہِ ہُنٛد بٲتھ۔ تہٕ مےٚ تہِ ہیوٚت وَنُن، تِم ٲسۍ گامٕکۍ ٲسۍ تور یِوان گٮ۪ونہِ، اچھا۔ مےٚ تہِ ہیوٚت بٲتھا وَنُن۔ مگر اَتھ دیُت مےٚ قۄدرٔتی لیکھُن پَنُن۔ اچھا، اچھا۔ یہِ گوٚو شروٗع۔ بٲتھ کُہُنٛد اوس؟ بٲتھ چھَنہٕ مےٚ اوٚتام خبر کُہُنٛد اوس، مگر بٲتھ ووٚنُم پَنُن۔ اَکھ چیٖز، یُس یہِ بٲتھ اوس، وٕنکیٚس ما تۄہہِ یاد اَمہِ بٲتہٕ منٛز کانٛہہ شعرا؟ تَمہِ بٲتُک، آ، یُس یہِ گۄڈٕنیتھ تۄہہِ ؤنِو تَتہِ۔ مےٚ سَپُد تَمہِ ساتہٕ افتتاح تہٕ اے آفتابِ مرسلین، اے رحمتاً للعالمین۔ اچھا، نعت شریف۔ گٔے شاد عاشق بایقین، اے رحمتاً للعالمین۔ اچھا۔ بہٕ اوسُس یُتھ بٲتھ۔ یہِ لیکھُت کیٛاہ دیُتوس، سُہ ما چھُو یاد؟ لیکھُت حظ، لیکھُت چھُم کینٛہہ یاد۔ اچھا، بہرحال، اچھا، فرمٲیِو۔ نعت شریف بہٕ وَنہٕ تۄہہِ گۄڈٕنیتھ۔ یہِ فرمٲیتو تُہۍ، ییٚمہِ ساتہٕ تۄہہِ یہِ محسوٗس، یہِ نا تۄہہِ یہِ نعتِ شریف ووٚنوٕ گۄڈٕنیُک، تۄہہِ کیٛاہ کوٚروٕ محسوٗس تَمہِ وِزِ؟ اچھا۔ تۄہہِ کیٛاہ کوٚروٕ محسوٗس؟ یعنی مےٚ توٚر نہٕ تۄہہِ کیٛاہ باسیو؟ توٚتام توٚرُم نہٕ یہِ فِکرِ، مےٚ ووٚن یہِ پَنُن۔ ییٚلہِ یہِ لیکھُت دیُتمَس، تَتی توٚرُم فِکرِ، یہِ چھُ مے ووٚنمُت شاید۔ بہٕ ووٚتھُس تہٕ گوس بہٕ یِمَن برونٛٹھ کُن، تہٕ یِمو کوٚر مےٚ اَتہِ یہِ نا یہِ شاباش مرحبا۔ اَہَن حظ۔ مےٚ دوٚپ، یہِ ما حظ سَپُد کینٛہہ غلط ہیوٗ کینٛہہ؟ دوٚپُن، نہ، کینٛہہ سَپُد نہٕ یہِ غلط۔ اَہَن۔ اچھا، اچھا۔ تہٕ اکھ پیوٚو مےٚ یاد حظ، لیکھُن۔ لیکھُن کیٛاہ اوس؟ ہاں، کیٛاہ اوس حظ؟ اَمیُک لیکھُن چھُس بہٕ ٲخٕر وَنان، دست آو عرضِ نیاز، عبدالکریم اے چارٕ ساز۔ ٹھیٖک۔ وَتھ چھِو تُہی تَس یاوری، اے رحمتن للعالمین۔ تہٕ تَتہِ پٮ۪ٹھ گوٚوُس بہٕ یہِ شعر وَنان وَنان۔ بیٚیہِ نہٕ کِہیٖنۍ۔ اچھا۔ یِمن منٛز زیادٕ اوس یِہوٚے یہِ خۄدٲیی حِساب، موضوع اوس۔ مُقام ہی وغیرہ ہی، یِمن طرفن منٛز ووٚن أمۍ فقیٖرن پنٕنۍ میوٗن اوس یِمن مُقامن، تِمے گوٚو بہٕ وَنان۔ اچھا، مےٚ ؤنۍ تو حظ، یُس یہِ اہن حظ۔ تصوفُک سلسلہ چھُ یا تصوفٕچ شٲعری چھِ، اتھ منٛز یہِ زن اسہِ بوٗزمُت چھُ یا کِتابن منٛز تہِ چھُ پوٚرمُت، مثلاً؟ سُہ چھُ یہِ کہِ اتھ چھِ سٮ۪ٹھاہ تربیت پٮ۪وان حٲصِل کرٕنۍ پننِس پیٖرس نِش۔ اہن حظ، آ۔ تۄہہِ کمہِ قٕسمٕچ تربیت سپٕز؟ یعنی مطلب زن چھُ، تۄہہِ کِتھ پٲٹھۍ پیوٚو پننِس پیٖرس نِش، کمو کمو منزلو پیوٚو تۄہہِ گُزرُن کہِ تُہۍ وٲتِو أکِس خاص مقامس پٮ۪ٹھ؟ ٹھیٖک چھُ۔ گۄڈٕنِچ منزلہِ چھِ اَمِچ یہِ کہِ یوٚتَتھ تام زَن واریاہ وقت گوٚو مےٚ بوزان تِہِنٛدٮ۪ن کلامَن۔ اچھا۔ ییٚمہِ ساتہٕ تِہِنٛدۍ کلام مےٚ پوٗرٕ پوٗرٕ مغزَن منٛز آے، اَدٕ ترٛٲے مےٚ تِمو کینٛہہ روحٲنی، کینٛہہ لفظ تہٕ یِمَن سۭتۍ زَن بہٕ پَتہٕ گوس کٲم کران، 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 کران تہٕ بہٕ تہِ ووتُس تِہِنٛدٮ۪ن تِمَن مُقامَن منٛز۔ تہٕ ییٚمہِ کِنۍ زَن مےٚ پَتہٕ فِکرِ توٚر کہِ اما بٲطِنی کیٛاہ سنا حِساب چھُ۔ نہ، میون عرض چھُ یِتھ پٲٹھۍ، اہن حظ، میون عرض چھُ یِتھ پٲٹھۍ کہِ پیٖرٕ سٕنٛز کٲم چھِ آسان وَتھ ہاوٕنۍ۔ اہن حظ، آ۔ یہِ پانَس تہِ چھُ آسان مُرشِد، یہِ مُرشِد سٕنٛز گٔے وَتھ آسنہِ، مگر یُس یہِ اِرشاد آسہِ یَژھان، یُس زَن طٲلب آسہِ، چیلہٕ آسہِ، تٔمِس چھِ پَنٕنۍ کٲم کَرٕنۍ۔ ضروٗر۔ تہٕ تۄہہِ کَتھ حدس تام روٗد أمۍ سٕے یوت پیٖرٕ سٕنٛز روٗدوٕ تۄہہِ تربیت لَژھ خان سٕنٛزٕے یٲژ کِنہٕ تَمہِ پَتہٕ روٗد؟ تَمہِ برونٛٹھ ٲس نہٕ بہٕ واریاہ ہیٚچھِتھ تہِ آمُت اورٕ، کلامہٕ کَتھٕ، یعنی وِرد، وظیٖفہٕ وغیرہ، یِمو سورُے ہیٚچھِتھ آمُت۔ مگر یہِ زَن مےٚ دِتھ بہٕ دِتھ مُشاہدہ کَرُن اوس، مثلاً بہٕ چھُس وٕنکیٚنَس تۄہہِ برونٛٹھٕ کَنہِ۔ اوٚتام سۄ وَتھ ہٲو نا تۄہہِ لَژھ خانَن؟ بِلکُل۔ گوٚو سۄ وَتھ ہٲو یہِ چھےٚ یہِ سایڈ اَپٲرۍ کِنۍ، پَکھ سا یَپٲرۍ چھےٚ یہِ وَتھ۔ اچھا۔ درٛاس بہٕ اَپٲرۍ کِنۍ تہٕ اَمہِ سۭتۍ سَپدُس بہٕ سیردار۔ مےٚ وُچھ پَتہٕ یہِ عالم کیُتھ چھُ، اَتھ عالمَس منٛز کیٛاہ چھُ سَپدان۔ عبدالکریم صٲب، ییٚتٮ۪ن پیوٚو مےٚ اَکھ سوال حظ ذہنَس منٛز، یُس چھُ ویسے سُہ سوال یُس مےٚ بار بار پنٛنِس ذہنَس منٛز آمُت چھُ۔ تہٕ بہرحال آز تۄہہِ آو نہٕ موقعہٕ، مگر تۄہہِ پرٛژھو۔ فرمٲیِو۔ یِم زَن یِم مجلس چھِ حظ آسان، یِم ییٚتٮ۪ن صوٗفی شٲعرَن ہُنٛد کلام چھُ یِوان گٮ۪ونہٕ یا یہِ پیٖر فقیٖری ہُنٛد اَکھ سماع چھُ اَکھ آسان۔ ٹھیٖک۔ یِمَن سۭتۍ چھِ سٲنِس رٮ۪وایتَس منٛز وابستگی روٗزمٕژ چرس چٮ۪نَس عام طور۔ اچھا۔ یعنی یہِ زَن أسۍ بوزان کران چھِ۔ تہٕ چوٗنٛکہِ چرسَس چھُ اَکھ نشہٕ باضٲبطہٕ آسان، یہِ چھُس بہٕ یَژھان پھٕٹھ ہِش گٔژھ نیرٕنۍ، مےٚ چھَنہٕ اہمیت۔ تَمہِ کوٚر مےٚ عرض۔ یُس زَن اَمیُک یہِ نشہٕ چھُ آسان، یہِ چھا اَوٕ مۄکھٕ یِوان یِمَن محفلَن منٛز عام طور چرس چٮ۪نہٕ کہِ تَمہِ کہِ نشہٕ کِس وِجدانَس منٛز کَرِ سُہ شٲعری یا حظ تُلہِ اَتھ شٲعری؟ اَتھ کیٛاہ واسطہٕ چھُ یِمَن مجلسَن چرسَس سۭتۍ؟ یِم چھِ لٲزِم تہٕ ملزوٗم زٕ حِصہٕ بَنیمٕتۍ۔ ٹھیٖک ہے۔ وٕنکیٚس تہِ چھُ۔ کَرو عرض۔ اَہَن حظ، فرمٲیِو۔ یَتھ لاینہِ سۭتۍ بہٕ پَکان چھُس، اَتھ لاینہِ منٛز نہ بَنہِ تَموکھ چیوٚن، نہ بَنہِ چرس چیوٚن تہٕ نہ بَنہِ کانٛہہ چیٖز چیوٚن۔ اچھا، ٹھیٖک۔ سٲنِس اَتھ ماحولَس منٛز چھُ یِوان یہِ چرسی بوزنہٕ اَکھ بٲغی اِنسان، بے وقوٗف اِنسان اَکھ۔ ٹھیٖک۔ أمۍ سٕنٛزن کَتھَن چھِنہٕ أسۍ اعتبار کران کانٛہہ۔ تِکیٛازِ اگر زَن یِہوٚے وَتھ آسہِ ہے، یِہوٚے حقیٖقت آسہِ ہے، تیٚلہِ آسہِ ہے سون محمد رسول اللہ صلی اللہ علیہ وسلم گۄڈٕنٮ۪تھ چٮ۪وان چرس۔ گۄڈٕ چومُت آسہِ ہے تٔمۍ، ٹھیٖک، تَموکھ یا کانٛہہ نشہٕ۔ تٔمۍ کٔرۍ سٲری نشہٕ بنٛد۔ بنٛد۔ ممنوع۔ کٕہٕنۍ نشہٕ چھُو نہٕ۔ اَتھ نشس منٛز ییٚمہِ ساتہٕ تُہۍ یِیِو، کانٛہہ نٮ۪ماز پٔرِو، سۄ تہِ چھَو نہٕ مُجرا۔ صحیح۔ شرارتس منٛز گٔژھِو، نٮ۪ماز پٔرِو، یہِ تہِ چھَو نہٕ مُجرا۔ لہذا کتہِ آو اَسہِ؟ مےٚ کتہِ ترِ یہِ فِکرِ کہِ أمِس چرسی سُنٛد چھُ مےٚ یُتُے فِکرِ تران، یہِ چھُ مغزو ڈوٚلمُت۔ آ، سُہ نشے چھُ۔ اَدٕ یہِ وۄنۍ خۄش کٔرِتھ تہِ ؤنۍ تن، بہٕ چھُس نہٕ أمۍ سٕنٛدٮ۪ن کتھن اعتبارٕے کران۔ دپان کلامِ شودرا بنا یعنی تُہنٛدٮ۪ن کتھن چھُنہٕ شرفٕے کانٛہہ، شرف چھا؟ اچھا، یہِ ؤنۍ تو حظ، تۄہہِ کۭتِس کالس روٗز لَژھ خان صٲبس سۭتۍ وابستگی؟ بس یوٚتام تِم در وُمبُر گُزرے تہِ۔ نہ، مطلب، نہ، اندازن ؤنۍ تو تُہۍ، کٔژن ؤرین روٗدِو تُہۍ؟ تِمو کر گٔے حظ، ییٚمہِ عالمہٕ کر گٔے تِم؟ تِم گٔے 1960، 1960 منٛز گٔے تِم 29 مئی۔ گوٚو تقریٖباً روٗد اَلہٕ پَلہٕ تۄہہِ تِمن سۭتۍ 30 ؤرین وۄتھُن بِہُن۔ عبدالکریم صٲب، بیٛاکھ اکھ سوال آو مےٚ ذہنس منٛز، ییٚمہِ دورُک تُہۍ تذکرٕ فرماوان چھِو، یہِ 1917 اَلہٕ پَلہٕ أنٛدۍ پٔکۍ، اَتھ دورس منٛز ٲسۍ سانہِ کٔشیٖرِ منٛز بڑٕ اہم زٕ شٲعر مارکس منٛز۔ اکھ اوس حظ مہجوٗر صٲب، ٹھیٖک حظ۔ بیٚیہِ اوس آزاد صٲب۔ تِمن سۭتۍ روٗدا تۄہہِ کینٛہہ تَمہِ ساتہٕ ذہنی رِشتہٕ یا بوزُن کرُن یا کینٛہہ؟ آزاد صٲبس نِش نہ چھُس بہٕ گوٚمُت، نہ چھُم وُچھمُت۔ اہن حظ۔ البتہٕ مہجور صٲب چھُم وُچھمُت۔ اچھا۔ یہِ کِتھ پٲٹھۍ چھُم وُچھمُت؟ تٔمۍ ووٚن اَکہِ وقتہٕ اکھ غزلہ اکھ، تٔتھۍ منٛز ووٚنُن، دوٚپُن، کیٛاہ کرٕ سیاہ سر چھَس، بے پَے بے رہبر چھَس، آ۔ للوان أنٛدری شر چھَس، لولٕچ چھَم بٮ۪مٲرۍ۔ آ۔ تہٕ لَتھ خان صٲب آو، دوٚپُن، یہِ چھُ میٛانہِ خٲطرٕ بَڑٕ سخت کُڈُر ہیوٗ، یِم چھِ بے پیٖرٕے ؤسمٕتۍ یَتھ عالمَس منٛز۔ اچھا۔ یہِ کیٛازِ ووٚن أمۍ؟ اگر أمۍ یہِ ووٚن، تیٚلہِ چھِ أسۍ سٲری بے پیٖرٕے۔ باقٕے بوزَن وٲلۍ دَپَن، ضروٗر، یِم آسَن بے پیٖرٕے سٲری۔ تَمہِ پَتہٕ چھِ أسۍ گژھان تٔمِس نِش۔ مہجور صٲب۔ مہجور صٲب اوس تِمَن دۄہَن بَسان سِنٛدھ۔ سِنٛدھ پورِ، اَہَن حظ۔ اَمہِ پَتہٕ چھُس لَتھ خان بہٕ، بیٚیہِ چھُ آسان ییٚتہِ ہِل ٹی ہیلسٹیٹَس منٛز اَکھ سٕژ اَکھ، تٔمِس ٲسۍ وَنان قٲدِر صٲب۔ اچھا۔ سُہ یَتھ ؤتھۍ أسۍ تہٕ گٔے اور۔ أمِس نِش گٔے تہٕ أمۍ کوٚر بَڑٕ اَسہِ یہِ نا، خٲطِر، خٲطِر نا، خٲطِر، یعنی بَڑٕ تہذیٖب اوس أمِس اَندَر۔ اَہَن حظ۔ بیٚہنٲوِن کَرنٲوِن، دوٚپُن، فرمٲیتو کِتھ پٲٹھۍ آو۔ خان صٲب اوسُس، دوٚپنَس، اَسہِ چھِ مےٚ سۭتۍ روٗد یی، أسۍ چٲنۍ یہِ چھِ کہِ ژےٚ کٔرٕتھ سۄ کَتھا، ییٚمہِ سۭتۍ زَن اَسہِ دیُتُتھ دَکہٕ۔ دوٚپنَس، وجہ مےٚ کیٛاہ ووٚن؟ دوٚپنَس، ژےٚ ہسا ووٚنُتھ، کیٛاہ کَرٕ سیاہ سر چھَس، بے پَے بے رہبر چھَس۔ آ۔ للوان أنٛدری شر چھَس، لولٕچ چھَم بٮ۪مٲری۔ اگر عام طور أسۍ بوزو، تیٚلہِ ہسا دَپان دُنیا کہِ یِم چھِ یِمَے بے پیٖرٕے یَتھ منٛز پَکان تہٕ أسۍ چھِ وَنان یِم بٔلۍ فن۔ ٹھیٖک۔ دوٚپنَس، ژےٚ کیٛاہ وَنہٕ بہٕ؟ تیٚلہِ چھُ مےٚ وۄنۍ اَپُز وَنُن۔ بہٕ نہ سا چھُس نہٕ یہِ گٮ۪وان کینٛہہ أتی کٔتی۔ بہٕ چھُس سیاست گٮ۪وان۔ اچھا۔ دوٚپنَس، بہٕ چھُس سیاست گٮ۪وان۔ مےٚ چھُنہٕ اَتھ سۭتۍ کینٛہہ، مےٚ وَنیو پَزر۔ دوٚپنَس، تہِ چھُ ٹھیٖک، مگر سانہِ مۄکھٕ کر تہٕ اَتھ کینٛہہ اصلاح۔ تَمہِ پَتہٕ فرموو مہجور صٲبَن، دوٚپُن، اچھا، فِکر چھَنہٕ کینٛہہ، زٕ ژور پانٛژھ دۄہ کٔرِو صبر تہٕ بہٕ وَنہٕ۔ اَمہِ پَتہٕ چھُ اَسہِ یِہوٚے قٲدِر صٲب سُہ چھِ أسۍ سوزان کہِ ہے، مہجور صٲب آو یَپٲرۍ کِنۍ، ؤلِو، یہِ چھُ کیٛاہ تام وَنان۔ اَہَن۔ پَتہٕ چھِ أسۍ أمِس نِش یِوان تہٕ بہٕ اوسُس خان صٲب، دوٚپنَس، وَن سا، وۄنۍ کیٛاہ ووٚنُتھ؟ دوٚپنَس، وۄنۍ ہسا ووٚنُم، سٮ۪ٹھاہ دوٗر اوٚنُم پیٖر رٔٹِتھ۔ دوٚپنَس، مثلاً کُس؟ دوٚپنَس، مےٚ ہسا ووٚن، اَتھ دردٕ سوزَس پردٕ تُلِتھ گوٚو یہِ رسول۔ مہجوٗر لٲگِتھ آو بیٚیہِ دُبارٕ أتی رول۔ دوٚپنَس، اَدٕ توتہِ گوٚو۔ یِم زَن باقٕے شٲعر ٲسۍ، ٹھیٖک، یِہِنٛدِس کلامَس مُتعلِق کیٛاہ ہیٚکِو تُہۍ تَمہِ ساتہٕ سونٛچان؟ یِم نہٕ اَتھ منٛز تصوفٕچ تذکرٕ، مثلاً مہجور صٲبٕنی پٲٹھۍ، اکثر کلامہٕ سٲنِس وقتَس منٛز تَمہِ ساتہٕ اوس یِہوٚے یوت۔ آ، تہٕ تٔمۍ چھُنہٕ تصوف ووٚنمُتُے۔ آ، تٔمۍ چھُنہٕ ووٚنمُتُے۔ تَتھ مُتعلِق کیٛاہ چھِو تُہۍ سونٛچان حظ؟ ویسے یِتھ پٲٹھۍ اوس دُنیٲوی حِسابَس منٛز سُہ جان، ییٚلہِ سیاست ووٚن پَزِ پوٚز، سُہ چھُ سیاست گٮ۪وان۔ تَمِچ شہادت دِژ بخشی غلام محمدن۔ ییٚمہِ ساتہٕ سُہ تٔمۍ واپس دفن کٔرِتھ کوٚڑ، پتہٕ کوٚرنس غسل، پتہٕ نیوٗن خانقاہ، تتہِ کوٚرنس جنازٕ، تَمہِ پتہٕ اوٚنُن۔ بہٕ تہِ اوسُس لۄکُٹ تِمن دۄہن، بہٕ تہِ پوٚکُس پتہٕ پتہٕ تہٕ وٲتۍ صُبحُک ووتُن ییٚتِس مقبرس پٮ۪ٹھ۔ اچھا، اَتھٕ واجہِ۔ تَتہِ ییٚمہِ ساتہٕ سُہ دفن کرنہٕ آو، تَمہِ ساتہٕ ووٚن بخشی غلام محمدن پانہٕ، دوٚپُن، أمۍ سُنٛد حق ہسا چھُ اَسہِ ییٖژ کہِ جیلن منٛز ٲس اَسہِ خبر واتان أمۍ سٕنٛدیو شعرو سۭتۍ۔ یہِ ہسا اوس سیاست گٮ۪وان۔ سٮ۪ٹھاہ سیٲسی دوست اوس۔ مےٚ لوٚگ ہُہ یہِ کَتھِ برابر پٔزۍ یہِ اوس مہجوٗر صٲب۔ دوٚپمَس، عبدالکریم صٲب، بیٛاکھ سوال اَکھ یہِ، اَتھ دورَس منٛز ٲس کٔشیٖرِ منٛز اچھا۔ دَپان، اَمہِ سۭتۍ تُل مےٚ کھالَس مَلَے پیٖرن ییٚلہِ ووٚنُم ییٚمہِ سۭتۍ، میٛانٮ۪ن چشمَن تُل مَل، بہٕ روٗدُس یَتھ مُدعے گۄڈٕنیتھٕے، مےٚ وُچھ یہِ کیٛاہ چھُ، بہٕ کَتھ مُتعلِق۔ یہِ معنی بہٕ کِتھ پٲٹھۍ چھُس سادٕ؟ بہٕ کِتھ پٲٹھۍ چھُس یہِ زِندٕ؟ بہٕ کَمہِ سۭتۍ چھُس زِندٕ؟ مےٚ منٛز کیٛاہ چھُ؟ لہذا چھُ تفرتُک چھُ اَسہِ ییٖژ طاقت دیُتمُت پیٖرن یی کہِ تُہۍ وٕچھتو، کٔرۍتو گۄڈٕ پَنُن پان سَرٕ۔ اہن۔ ییٚلہِ یہِ سَرٕ گژھِ، اَدٕ بوزو دُنیا۔ یُس یہِ معنی تٔمۍ فرمووُ، یِم چھِ تۄہہِ پننہِ تجرُبہٕ سۭتۍ زٲنۍمٕتۍ کِنہٕ؟ کیٛازِ بوٗزمُت؟ اچھا، پتہٕ اوس یہِ کیٛاہ آمُت؟ پننٮ۪ن تِمو پیٖرن ووٚنمُت، تٔمۍ ووٚن بیٚیِس، تٔمۍ ووٚن اَسہِ، یِتھَے پٲٹھۍ بوٗزمُت اَسہِ۔ حضرت، مےٚ چھُ اکھ، یَتھ گوٚو ناو یِتھ پٲٹھۍ۔ مےٚ چھُ اکھ، یَتھ چھُ ناو یِتھ پٲٹھۍ۔ اچھا، تہٕ اکھ خدشہٕ چھُ میٲنِس ذہنس منٛز، سُہ گوٚو یِتھ پٲٹھۍ کہِ یۄس یہِ احد زرگر صٲب۔ یتھ برعکس کہِ یُس زن بدل شٲعری چھِ، یۄس تۄہہِ ووٚنوٕ، اَسہِ نِش فِکرِ تران، سۄ چھِ بڑان، تَمیُک لیکھن وول چھُ بڑان۔ سۄ چھِ بڑان۔ مگر یہِ سلسلہٕ چھُنہٕ یَژھان، مثلاً زٕ ناو کٔرۍ مےٚ عرض۔ تہٕ ٲخٕر ییٚتہِ چھُنہٕ روزان دُنیاہَس منٛز، یہِ چھُ اکھ حقیٖقت۔ تۄہہِ چھا باسان کہِ پتہٕ کیٛاہ روزِ اَمیُک زن ٲخٕر؟ نہ، یہِ سلسلہٕ چھُنہٕ پھُٹان کینٛہہ۔ مُمکِن چھُ کہِ یہِ برونٛٹھ کُن، برونٛٹھ کُن گژھِ، یہِ بیٚیہِ پٲدٕ، نٔے نٔے گژھن پٲدٕ، تِم ہٮ۪کَن نوٚو نوٚو ؤنِتھ، کیٛازِ یہِ پھُٹہِ نہٕ کِہیٖنۍ، یہِ دُنیا مۄکلہِ۔ نہ حظ، نہ، دُنیا چھُ۔ لہذا چھُ پرٛٮ۪تھ کانٛہہ چیٖز، یِتھ پٲٹھۍ زَن یۄس تُہٕنٛزِ شٲعری اَندَر بَڑے شٲعری پَران چھِ برونٛہہ کُن، یِتھَے پٲٹھۍ گژھِ یَتھ تہِ پَکان، یَتھ تہِ چھِ پَکان، یِم زَبان چھِ واریاہ، یَتھ زَن لۄکٕٹۍ آسَن، تِم بَڑَن، تِم تہِ کَرَن برونٛٹھ کُن، برونٛٹھ کُن ترقی یَتھ اَندَر۔ اچھا، مےٚ اوس بیٛاکھ حظ اَکھ التماس کَرُن کہِ تۄہہِ کوٚروٕ ذِکِر پنٛنِس پیٖر سٕنٛدِ پیٖرَن ہٕنٛز۔ اَہَن حظ۔ مطلب، لَتھ خانَس پَتہٕ اوس پَتہٕ احمد آرَس پَتہٕ اوس نام صٲب، پَتہٕ مطلب شمس فقیٖر۔ تہٕ یِہُنٛد کلام چھُ تۄہہِ بوٗزمُت۔ اَہَن حظ۔ ییٚمہِ ساتہٕ تُہۍ پنٛنٮ۪ن مجلسَن منٛز یِمَن بُزرگَن ہُنٛد کلام بوزان چھِو، تہٕ تَمہِ پَتہٕ چھِو تُہۍ وٕچھان کہِ تِم چھِ مُختٔلِف مٔنزِلو منٛزٕ درٛامٕتۍ تہٕ تِمو چھُ یہِ حظ یہِ پنٛنِس پانَس پٮ۪ٹھ یہِ تحمل کوٚرمُت کہِ یِم آزمٲیشہِ تِمن آسمٕژ چھِ اَتھ تصوفس منٛز، تِم چھِ تِمو برداشت کٔرمٕتۍ۔ تہٕ تۄہہِ کیٛاہ چھُ پانَس تَمہِ وِزِ باسان کہِ ییٚمہِ ساتہٕ زَن تۄہہِ یِمو آزمٲیشو منٛزٕ پیوٚو نہٕ نیرنُے، تۄہہِ سَپُد یہِ اَکھ پنُن یہِ اَکھ آسہِ، اَمہِ ساتہٕ کیٛاہ چھُ تۄہہِ محسوٗس سَپدان؟ اَمہِ ساتہٕ چھا تۄہہِ پَنُن پان یِوان ہُمَن ہٕنٛدِ کھۄتہٕ بوٚڑ بوزنہٕ کِنہٕ اَتھ منٛز چھِ اِنکِسٲری یِوان؟ بوٚڑ ہٮ۪کہٕ نہٕ بوٗزِتھ تہٕ مگر اَکھ چیٖز چھُم باسان کہِ بہٕ چھُس سٮ۪ٹھاہ تِہِنٛدِ کھۄتہٕ قٕسمَتہٕ وول۔ اچھا۔ تِمن چھِ پیٚمٕتۍ 10 10 ؤری، 10 10 ؤری أکِس أکِس کَتھِ پٮ۪ٹھ، نہ، یہِ کَرٕنۍ، تاکہِ تِم کَتھٕ چھَکھ تَتھ لاینہِ منٛز۔ مےٚ پیٚیہِ نہٕ تہِ کَرٕنۍ کینٛہہ۔ تَمہِ کِنۍ چھُس تِہِنٛدِ کھۄتہٕ بہٕ قٕسمَت وول پَہَن، بوٚڑ چھُس نہٕ کینٛہہ۔ اچھا۔ بہٕ حظ اَکھ عرض، سُہ گوٚو یہِ زِ تصوفَس منٛز چھُ کہِ اَسہِ شمس فقیٖر صٲبَن تہِ کلام پیش کوٚرمُت، تٔمۍ تہِ چھُ ووٚنمُت واریاہ کینٛہہ اَتھ مُتعلِق۔ تہٕ نوٗر الدیٖن صٲبو تہِ چھُ ووٚنمُت۔ اہن حظ۔ واریاہ چھِ صوٗفی شٲعر۔ نعمت صٲب۔ نعمت صٲب چھِ، تُہۍ چھِو عبدالاحد گرگر صٲب چھِ۔ اَکھ چیٖز تصوف، تُہُنٛد میسیج کیٛاہ چھُ تۄہہِ؟ پیغام کیٛاہ چھُ تُہُنٛد؟ وَنان کیٛاہ چھُ؟ یہِ چھُ خۄدٲیی صدقہٕ، اَتھ ما چھُ یہِ سڑک، یہِ دُکاندار کانٛہہ۔ بہٕ وَنہٕ نہٕ کینٛہہ۔ یہِ چھُ خۄدٲیی سلسلہ، بہٕ ہٮ۪کہٕ نہٕ اَتھ چیلنج کٔرِتھ۔ روحٲنی اَکھ سلسلہ۔ یہِ تُہۍ وَنان چھِو، تہٕ تہِ۔ مگر وۄنۍ گوٚو اَکھ چیٖز تُہۍ، یہِ کیٛاہ وجہ چھُ کہِ یہِ زَن یہِ اَتھ چھُ ادب تہِ بَنان پَگاہ؟ یُس یہِ شٲعری تُہٕنٛز چھِ، یہِ کِتاب چھِ، بَنان ادب۔ ادب چھُ بَنان یِتھ پٲٹھۍ، یہِ چھُ بَنان پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ یہِ پَسنٛد یِوان۔ ٹھیٖک حظ چھُ۔ تَس تہِ یُس تُہٕنٛدیو مقامو منٛز گُزریومُت آسہِ، سُہ تہِ یُس نہٕ تُہٕنٛدیو مقامو منٛز گُزریومُتُے آسہِ۔ تۄہہِ ووٚنوٕ وۄنۍ، اَسہِ تۄہہِ ووٚن شمس فقیٖر صٲبُن بیٚیہِ یہِ ہسا چھِ وضو تہِ لحاظس پٮ۪ٹھ والس سۭتۍ تَتھ۔ ٹھیٖک، ٹھیٖک۔ مےٚ چھَنہٕ اَمِچ خبرا کہِ اَمیُک بیک گرٛاوُنٛڈ کیٛاہ چھُ۔ نہ، نہ، ییٚلہِ تُہۍ اورٕ کُن گوٚوُ، تۄہہِ کیٛاہ باسیو؟ تۄہہِ چھُنہٕ اَتھ سۭتۍ سَننُے۔ مےٚ چھُ اَتھ منٛز مَزٕ یِوان پنٛنہِ طریٖقہٕ۔ اچھا۔ بروبر۔ مےٚ ؤنۍ تو پنٛنہِ لحاظہٕ، سُہ مَزٕ یِنہٕ لحاظہٕ، چھا تۄہہِ باسان زِ تُہُنٛد تامَتھ اَتھ تصوفَس منٛز شٲعری کٔرمٕژ چھِ؟ مےٚ عالمگیٖر، مےٚ یوٚتام زَن کہِ عالمگیٖر بَننُک تعلُق چھُ، بہٕ تہِ کَرٕ ہا، بہٕ تہِ اَکھ اَتھ منٛز بہٕ دور زَن اِنسان، بہٕ تہِ پَرٕ، شمس صٲب پَرَن، خیال صٲب پَرَن، تُہۍ پٔرِو یا سُہ اِنسان تہِ پَرِ، یُس زَن اَمہِ نِش باخبر آسہِ، سٲری ہٮ۪کَن اَتھ اَمہِ نِش محظوٗظ سَپدِتھ۔ یہِ کیٛاہ وجہ چھُ؟ اَتھ منٛز چھُ اَمی روحانیتُک طاقت، یہِ چھُ پرٛٮ۪تھ کانٛہہ اَکھ اَپناوان۔ یَس روحانیت آسہِ سُہ تہِ۔ سُہ تہِ، یَس نہٕ آسہِ سُہ تہِ۔ یعنی بے زان زنانہٕ تام تہِ آو یِہوٚے وَننہٕ۔ شمس فقیٖر تہٕ نعمت صٲب دۄیو یِمو شٲعرن، یِم زَن اَسہِ سٮ۪ٹھاہ تھدِ پایِکۍ صوٗفی شٲعر چھِ، یِمو منٛزٕ کٔمۍ أکۍ چھِو تُہۍ زیادٕ مُتٲثر کٔرمٕتۍ؟ بنیو تُہٕنٛدِ صوٗفی، یِمو یہِ سجرے نسب یُس چھُ، یِموٕے منٛز پنٛنیوٕے صوٗفی شٲعرن ہٕنٛدِ سجرے نسب تۄہہِ چھُ، یِمو منٛزٕ کٔمۍ چھِو تُہۍ ژٔرۍ پَہَن مُتٲثر کٔرمٕتۍ؟ شمس فقیٖرن چھِوٕ کٔرمٕتۍ کِنہٕ؟ شمس فقیٖر۔ اَتھ ؤنۍتو وجہ کیٛاہ چھُ؟ تٔمِس منٛز ٲس محنت۔ تٔمِس آسہِ ہے محنت تہٕ محنتی آسہِ ہے، تٔمۍ سٕنٛدٮ۪ن کلامن چھُ اثر زیادٕ، ییٚمۍ زیادٕ کھِچ کوٚر پانَس کُن۔ یعنی کہِ کٲنٛسہِ ہُنٛد کلام گژھِ تیُتھ آسُن، یُس زَن یہِ کٔشِش پانَس کُن کَرِ۔ تٔمۍ سُنٛد چھُ تۄہہِ سورُے کلام پَسنٛد کِنہٕ کینٛہہ خاص خاص؟ نہ، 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 یہِ کِتھ وَنہِ تَتٮ۪تھ شمس فقیٖرُن کانٛہہ کلام آسہِ، سُہ چھُ پَسنٛدٕے۔ یہِ چھُنہٕ مےٚ یوت، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پَسنٛد۔ اگر کانٛہہ مجلِس تہِ آسہِ، تَتھ مجلِس منٛز چھُ کینٛہہ نَتہٕ کینٛہہ توتہِ شمس فقیٖرُن گٮ۪ونہٕ یِوان۔ توٚتام زَن وۄتہٕ وۄتہٕ نعمت صٲبُن تہِ چھُ یِوان گٮ۪ونہٕ۔ گٮ۪ونہٕ، مگر یُس زَن شمس فقیٖرُن یوٚتَس تام نہٕ گٮ۪ونہٕ یی، توٚتام زَن بَچہِ نہٕ برکتٕے تَتھ مجلِس۔ حضرت، تۄہہِ سۭتۍ کَرِ واریاہ کَتھٕ، مگر یہِ روزِ سورُے نامُکمل اگر نہٕ أسۍ تُہُنٛد کینٛہہ بوزو۔ بوزو نہٕ کینٛہہ، وٕنکیٚس بوزنٕے نہٕ کینٛہہ۔ تہِ چھُ ضروٗری، تہِ چھُ ضروٗری۔ اگر ترنم سان ہٮ۪کان چھِو بوزنٲوِتھ، ترنم سان بوزو، سُہ روزِ ہے زیادٕ ٹھیٖک۔ زیادٕ گوٚو یِتھ پٲٹھۍ تۄہہِ پانہٕ۔ اَدٕ حظ، بہتر۔ یِتھ پٲٹھۍ چھُنہٕ مےٚ گیومُت زانٛہہ، تہٕ وَنہٕ کیٛاہ؟ گٮ۪وٕ حظ یِتھَے پٲٹھۍ، مگر یِتھ پٲٹھۍ گیومُت زانٛہہ چھُم نہٕ۔ اَدٕ حظ۔ بہرحال، یِتھ پٲٹھۍ تۄہہِ پَنُن یِتھ پٲٹھۍ پَنُن حِساب یی، تِتھ پٲٹھۍ کٔرِو تُہۍ شروٗع۔ چانہِ برتَے کوٚر صدا أکۍ سٲیلن۔ اہن حظ۔ اہن حظ۔ چانہِ برتَے کوٚر صدا أکۍ سٲیلن۔ اہن حظ۔ اے رحیٖما رحم کُن بر حالہِ منٛز۔ واہ۔ چھُکھ ژٕ بینا محرمِ راز ہر سخن۔ اے رحیٖما رحم کُن بر حالہِ منٛز۔ آس برتل چھُکھ ژٕ حٲضِر پُر گۄناہ۔ پاس کلمہٕ کر تہٕ چھُکھ دانہِ گِنان۔ اکھ نظر کر بس بنیوم خاکس منٛز سم۔ اے رحیٖما رحم کُن بر حالہِ منٛز۔ حال میٛٲنی أنٛدرٕ نیٚبرَے چھی عیان۔ حال میٛٲنی أنٛدرٕ نیٚبرَے چھی عیان۔ ژےٚ چھِ وَتھ یی، وَن تہٕ کَس نِش کَرٕ بیان۔ اہن حظ۔ لولہٕ سۭتۍ چھُس بہٕ آمُت ژےٚ نِش۔ بہرحال من۔ سہارٕ تھل تام چھُس بہٕ آمُت روبہٕ روٚف، وارٕ کَن تھاو، وارٕ بوزتم عٲجزو۔ چارٕ کرتم چھُم نہٕ چون یہِ آیتم۔ رحم کوٚرُن بہرحال من۔ کینٛہہ تہِ حٲصِل چھُم نہٕ کوٚرمُت رُت گۄناہ، چھُس تَوَے عشقس پَتَے گوٚمُت فنا۔ مُشُک چون چھُم پٲدٕ گوٚمُت در بدن، اے رحیما رحم کُن بہرحال من۔ ہرنہٕ چشمو کِنۍ وٕچھان زن دِل مےٚ اوس، اے نگارا ژےٚ پتے دیوانہٕ گوس۔ پرنہٕ روٚستُے پٲدٕ گوٚمُت میون زن، اے رحیما رحم کُن بہرحال من۔ بانہٕ محلُک چھُکھ ژٕ بستیٖنے قدیٖم، چھُکھ کران فریاد ژٕ اے عبدالکریٖم۔ چٲنۍ آلو پانہٕ بوٗزمٕتۍ حضرتن، اے رحیما رحم کُن بہرحال۔ بہرحال، عبدالکریم صٲب، سٮ۪ٹھاہ رٕژ مجلس روٗز یہِ۔ تہٕ غلام نبی خیال صٲب، غلام نبی فراق صٲب تہٕ بہٕ، اَسہِ تہِ چھِ یہِ ترٛیٚشوٕنی ہٕنٛز سعادت کہِ تۄہہِ سۭتۍ سپٕد یہِ ہم کلام۔ تہٕ بڑٕ سپُد محظوٗظ اَسہِ یہِ حظ یہِ سون ذہن تُہنٛدِ اَمہِ روشن کلامہٕ سۭتۍ تہٕ بیٚیہِ یِم خیالات تۄہہِ پننہِ زندگی مُتعلق تہٕ تصوفس مُتعلق تہٕ شٲعری مُتعلق تۄہہِ فرمٲوٕ۔ تہٕ انشاءاللہ اَسہِ چھِ اُمید کہِ سٲنۍ بوزن وٲلۍ یِم چھِ، تِم تہِ سپدن محظوٗظ تُہُنٛد یہِ کلام بوٗزِتھ، تُہٕنٛدۍ خیالات بوٗزِتھ، بالخصوٗص تصوفس مُتعلق یِم زن تۄہہِ کینٛہہ کتھٕ ونوٕ، پننہِ لۄکچارس سۭتۍ واٹھ تھاوان چھِ۔ تہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ چھُس بہٕ تۄہہِ یِمن دوستن ہٕنٛدِ طرفہٕ تہِ کران، ریڈیو کشمیر کہِ طرفہٕ تہِ کران۔ السلام علیکم۔ شُکریہ۔ السلام علیکم۔